الحمد لله وحده والصلاة والسلام على من لا نبي بعده. الباب الثالث في حد القذف وفيه مسائل. ترين باب شايسي قذف قذف كيس حد كيس بار سندر أتندر شبيكي مسائل. المسألة الأولى قرنك مسألة معنى القذف وحكمه. قذفك معنى كيغو بأمك حكم كيغو قذفك كيشير بل وانت تهمت لائن كيس بعد كيري همس يمو عائشة رضي الله عنها تهمت لغو تمون كيا او تمون كيا كور قذف تمون كيا كور تمون سزا الدين سكيا اوس حدي قذف. القذف لغة دبان عربي زبان اندر شو لغوار وشو سر لفظ اسكاش معنى دبان امك مراد الرمي يعني پھینکنا قذف یا قذف پھینکنا کسی چیز کو پھینکنا کسی نے کسی پتھر کو پھینکا قذف الحجر ٹھیک معتبر. ومنه القذف بالحجاره وغيرها امي مد شمان کیا کین لگاون یہ ام اعتبار کین لگاون کا چیز وغیرہ یہ چیز ثم استعمل یہ گو یلی کین استعمال چھنا کسا کین لگاو کین تمس کیا گیس تم سے زخم گیس نا گہسی طور گیس زخمی و اگر کسی لگاون یہ تہمت اتیا قذف ون گ تیر اک حساب لگاون تمس ام لگاون کا چیز گو مانوی طور زخمی گسان بائی ہارٹ کیا گسان زخمی تم سن دل چھ گسان چھلنی ثم استعمل فی الرمی بالمکاره والکزنا دبا ام بدن سا آو یہ بر کام خاطر مثال استعمال کرنے یت کن زن مثال کنس تیر یعنی کنس لگاون کا بر چیز کن مثال زنا ٹھیک کنس کن برائی چیز لگاون مثال کنس زنا ہش تہمت لگاون ول لیوات یا کنس مطلب کیا قومی یعنی یہ لیوات تک الزام لگاون گا کنس کنس زنا یا فحش کری ہند یا لیوات تک الزام لگاون و نحوی ہے امائی اتھوی لی علاقت المشابحت بینہو وحی العزا دبان امان دنوانی درمیان علاقہ یعنی کیا ہشر دنوانی درمیان واٹ کمن کون درمیان کن لگاون کن سے بدنس کن سے لگاون یہ تحمد بدکری ہند ای میں کنو زنا یہاں ٹھیک یہاں سکرنا لیوات دبان امان دنوانی درمیان چھے واٹ پانوین اتھا قذفان کیاز کی العزا تکلیف واید ہمیس تے ہمیس کیا واید کن زن آئی تحمد لگاون زن ہج گامس مز سکیا کہہ لجس نا یہ مطلب اخ اس من نفر او سمجھ تمس پہ لگومت پہ تم سن ماس وغیرہ کس پہ اتھے کن یہ کس پہ یہ تحمت یہ لگان کس خاتون پہ یہ تحمت لگانے مردس امس پہ تحمت آئے لگان تمس کیا گھر دلس چھلنی گھس نا تحمت آئے لگان تحمت گنڈن آئے اپوز تحمت مثال وچھو تھی یہ عائشہ واقع پہ واقع افق حدیث الافق طویل حدیث یل تم پہ تحمت آئے لگان تہس تمہن سر کیا گو نبی سمس خاندان ست کیا گو تم کتیا درد دلس اندر کوتا اس زمانس اندر سارے مسلمان اللہ تعالیٰ کور سہ بیوٹفلی بیان قرآن اندر تہد سہ سوری واقع گو ام اعتبار مانوی طور ومن اندر مناسبت ہم سی تکلیف ہی واتان ہم سی اور یل زن مطلب کہ یعنی الجرح باللسان اشد ٹھیک دپان یہ زبان ہند زخم چھنا آسان زبان ہند وار آسان چھ یہ آسان شدید کم کھوتن من ضرب السیف تلوار ہند وار کھوتن ٹھیک کیاز کہ ہوش برح گسان ہوش گسان پور ہوش نہ گسان پور کہین ہوش بران ہوش نہ یوان برنہ کہین عمر بر روزان و شرعن دپان شریعت مطلب کیا گو قذف قذف مراد گو الرمی بزنن او لواتن دپان امی مراد گو زنہش تہمت لگاون کنس ہے یہ زنہ کار یہ زنہ کار ٹھیک او لواتن یا مون کنس یہ قومی لوت عمل کران ٹھیک یہ ہومو سیکچولٹی کران یہ تہمت لگاون کنس او شہادت شہادت بی احدہما ولم تکمل البینہ یا شہادت دین کنس گواہی دین تم مگر تم ہیکن پور پٹھن گواہ انت کہین او نفی نسب موجب للحد فیہما یا کانہہ مطلب کیا کرن نصب کرن تمس کرن نفی ٹھیک یہ ہسا مون کہین مثال وغیرہ امہ اعتبار نیچو وغیرہ یہ مون کہین یہ ونان تمس لڑکس یہ مون یا بچہ یہ مون کہین گو تیل تہ لگہ پہ تمس حد گو ام اعتبار ات ونان کنس لگاون زن ہچ تہمت سمپل یہ کت یہ زن ہچ تہمت دون صورتن اندر لگاون یا یہ کرنے یہ صراحت نتی کرنے غیر صراحتن صراحتن مراد گو سیدھے ونان کہ کنس ونان چھ یہ زانی یہ بدکار یہ ام کور زنا ام کور قومی لوتش عمل ٹھیک غیر صراحت مراد گو کنس ون خبیس کنس ون اتھے کن یہ مون اولاد مطلب یہ خبیس یا اتھے کن یہ یعنی بے عزت یہ مطلب خطرہ خطرناک بدل بدل ایم آئی چھنا ونان ام اعتبار
تہٕ فُکاہو اوس تَتھ ووٚنمُت یہِ چھِ کِنہٕ آیَتَن یِوان بیان کَرنہٕ، یعنی کِنہٕ آیَتَن اِشارَن منٛز چھِ وَنان أمِس بَدکار، کِنایَن چھِ أمِس کیٛاہ وَنان یہِ اِشارَتَن چھُس وَنان بَدکار. یُس یہِ کِنایَتَن أمِس بَدکار چھِنہ وَنان غیر سٔری، یہِ چھِنہٕ کٕلیَرلی وَنان أمِس ٹھیٖک، وٲڈسَن منٛز چھِ أمِس وَنان بَدَل طریٖقہٕ، کِنایَتَن چھِ أمِس وَنان، اِشارَن منٛز چھِ أمِس وَنان یہِ چھِ بَدکار. فُکاہ چھِ وَنان یہِ چھِ غیر سٔری ٹھیٖک، مگر عُرفَس اَندَر چھِ یِوان سُہ سٔری ماننہٕ. تِم چھا یِوان مِثال کٲشِر پٲٹھۍ اگر کٲنٛسہِ وَنو نہ کہِ یہِ ہَسا چھُ بَدٕ چَلان، اَمیُک معنی کیٛاہ چھُ آسان ٹھیٖک؟ کُنہِ جایہِ چھُ کُنہِ سماجَس اَنٛدَر اَمیُک مُراد سیوٚد کہِ یعنی مِثال کَہہ بَگَر یا یہِ ہَسا چھِ بَدٕ چَلان، کُنہِ ساتہٕ چھِ اَمیُک معنی سیوٚد آسان کہِ یہِ چھُ بَدکار. تِم چھا یِوان، یہِ گوٚو تِم تہِ چھِ أتھۍ لفظَس اَنٛدَر یِوان، گوٚو اِنڈایرٮ۪کٹلی یا ڈایرٮ۪کٹلی وٕنۍتَنَس. تِمَن چھا یِوان اَکھ الحکم القذف، قذفُک حُکُم کیٛاہ چھُ، یہِ چھا جٲیِز چھا ناجٲیِز. القذف فی الاصل حرام، دَپان یہِ کٲنٛسہِ تُہمَتھ لَگاوُن یہِ کیٛاہ چھُ بُنیٲدی طور اَصٕل چھِ حرام، تُہمَتھ چھَنہٕ لَگاوُن یہِ کٲنٛسہِ، یہِ چھُ حرام ٹھیٖک. اَمہِ پَتہٕ کَران بیان بِل کِتابہِ، یہِ چھُ قۄران سۭتۍ تہِ حرام، حرام سن و سُنہ وَل اِجما، اِجما ترٛنوِیو و کبیٖرت المِن قبائر ذنوٗب، یہِ چھِ بَڑیو کبیٖرا گُنہو منٛز بوٚڑ گۄناہ. فیاح رومُر رمیوٗ بِلفاحشا ٹھیٖک، دَپان یُس یہِ یعنی یُس کیٛاہ یُس یہِ شخص آسان چھُ یُس یہِ تُہمَتھ لَگاوان چھُ دَپان یہِ چھُ حرام چھُ کٲنٛسہِ دِنۍ کیٛاہ یعنی فاحشتہٕ چھِ لَگاونٕچ تُہمَتھ. لِکولہِ تعالیٰ اِن الدیٖن کیٛازِ اللہ تعالیٰ چھِ کَران بیان سطُر نوٗرَس اَنٛدَر، اِن الدیٖن یرموٗن المحسنات الغافلات، بے شک یِمو محسناتَن، یِمو کٕمَن دِژ یعنی یرموٗنا یعنی تیٖر لَگٲیِتھ، مطلب یِمو تُہمَتھ لَگوو، المحسنات یعنی عفیٖفات یِم پاک دامَن خاتوٗن آسان چھِ، الغافلات، غافلات یعنی بے خبر اَمہِ چیٖز نِش، یہِ کیٛاہ یِمَن چھِ وَنان یِمَن چھِ بَدکار، ہُمَن چھِنہٕ پَتہٕے آسان ٹھیٖک. لُعِنوٗ فی الدُنیا والآخرة، یِمَن چھِ دُنیاہَس منٛز تہِ لعنت، یِمَے تُہمَتھ لَگاوان ٲخرَس منٛز، یِم کوٗتاہ بوٚڑ گۄناہ چھِ ٹھیٖک. وَلَہُم عذابٌ عظیٖم، بیٚیہِ آسہِ یِمَن کیٛاہ مٔزیٖد عذاب ٲخرَس اَنٛدَر، لعنت بیٚیہِ آسہِ یِمَن زَبردَست عذاب، دُنیاہَس منٛز تہِ چھِ یِم رۄب سٕنٛز رحمت نِش دوٗر، یِمو کیٛاہ لَگٲو تُہمَتھ، گوٚو دُنیٲیی عذاب اُخرٲوی عذاب، یہِ گوٚو اَکہِ اعتبار ٹھیٖک. دُنیاہَس منٛز چھِ بیٛاکھ عذاب یِمَن، سُہ کُس گوٚو، یِم یِن کَرنہٕ یعنی یِمَن یِن کورِ لَگاونہٕ، یِمَن یِن کیٛاہ لَگاونہٕ کورِ ٹھیٖک. بیان کَران ولی حدیث ابی حُریرہ رضی اللہ عنہ، نبی صلی اللہ علیہ وسلم، نبی صلی اللہ علیہ وسلم فرمو، اجتنبوا السبع الموبقات، بٔچِو سا سَتو بَڑیو ہلاکت خیز گۄنہو نِش، تِم چھِ ہلاکت خیز گۄنہو، تِم سَتھ تِمَن نِش بٔچِو. تِمَن اَنٛدَر کٔرِکھ سَتَن منٛز اَکھ بیان، وَمِنہا قذف المحسنات المؤمنات الغافلات، پاک دامَن بے خبر مومِنا خاتوٗنَن پٮ۪ٹھ تُہمَتھ لَگاوٕنۍ، یہِ تہِ کیٛاہ چھُ کبیٖرہ گۄناہ، یہِ چھُ عام آسان سماجَن اَنٛدَر زَنٮ۪ن پٮ۪ٹھ لَگاوان تُہمَتھ، وٕچھ نہٕ کانٛہہ کٲنٛسہِ سۭتۍ کَتھ کَران ووٚننَس بَدکار، سَمجھ چھا یِوان، یہِ چھُ عجیٖب مَسلہٕ اَکھ. محسنات یعنی غافلات محسنات مُراد گٔے یِم زَن گَرَن منٛز چھِ مِثال خواتیٖن کورِ بِہِتھ ٹھیٖک، یِم چھِ نٮ۪ماز پَران پانٛژھ وقت اَصٕل پٲٹھۍ چھِ، وۄزُل کانٛہہ لَگایہِ یِمو منٛز کٲنٛسہِ تُہمَتھ، سَمجھ چھا یِوان، دَپہِ أمۍ وٕچھ باغَس منٛز ٹھیٖک، أمۍ وٕچھ اَپٲرۍ کانٛہہ نَفَر تہِ کھوٚت ٹھیٖک، بَس تُجِن تہٕ لَگٲوُن تُہمَتھ، أمۍ وٕچھ تٔمِس سۭتۍ سُہ کَتھ کَران لَگٲوُن تُہمَتھ، ہٮ۪کہِ نا یہِ چیٖز ہٮ۪کہِ نا گٔژھِتھ، ییٚلہِ ییٚلہِ کیوٚم سٮ۪دان چھُنہ ذہنَس منٛز، پَتہٕ چھِ یِمَے چیٖز گژھان. یَتھ بیٚیہِ مِکسٕڈ سوسایٹی آسہِ، أسۍ چھِ الحمدُاللہ مُسلمانٕے ییٚتہِ ٹھیٖک، مگر یَتھ مِکسٕڈ سوسایٹی آسہِ، مِکسٕڈ کیٛاہ، ییٚلہِ زَن مُسلمانٕے بُرٕ بَنان چھِ وٕنۍکٮ۪ن، وٕنۍکٮ۪ن چھُ مُسلمان مُسلمان ہُنٛد خطرٕ چھُنا، وٕنۍکٮ۪ن چھِ أسۍ مطلب سانہِ کورِ یا أسۍ کٕمَن چھِ کھۄژان وٕنۍکٮ۪ن، أسۍ دَپان سٲنۍ بیٚنہِ اگر سکوٗل گژھِ یا کالیج گژھِ، أسۍ کٕمَن چھِ کھۄژان، غٲر مُسلمانا أسۍ کٕمَن کھۄژان، مُسلمانَن چھِنا کھۄژان، یی چھِ مطلب، گوٚو ییٚلہِ کُنہِ جایہِ بَسہِ پَتہٕ اَمہِ اعتبار ہٮ۪کَن لَگٲیِتھ تُہمَتھ ٹھیٖک. وَقَد اَجما المُسلمون علا تحریٖم القذفی و ادوٗہ من قبائر ذنوٗب، اِجما چھُ علماہَن کہِ یہِ چھُ کبیٖرہ گۄناہ کہِ تُہمَتھ بیٚیہِ گُزرو تِمو یہِ بَڑیو بَڑیو ہلاکت کیس کبیٖرہ گۄنہو منٛز. و یجب القذف علی من یرا زوجته تزنی، دَپان قذف ٹھیٖک یعنی تٔمِس پٮ۪ٹھ چھُ یعنی قذف واجِب کہِ یُس ییٚمۍ یُس وۄنۍ پنٛنہِ خانٛدانہِ أمِس ہٮ۪کو زیٖنہ، لم تَرِد وَلَدَن یَکوی فی زَنِہی اَنَّہُ مِنَ زانی، پَتہٕ دَپہِ کہِ یعنی أمِس باسہِ کہِ یہِ ہَسا چھُ أمۍ سٕنٛدِ منٛز ٹھیٖک، لِعَلَّا يَلْحَقُ الْوَلَد، تاکہِ یہِ مِلہِ نہٕ أمِس سۭتۍ کِہیٖنۍ، وَيُدْخِلُهُ عَلَى قَوْمِهِ وَلَيْسَ مِنْهُمْ، یہِ گژھِ تِہنٛدِسٕے قومَس اَنٛدَر، یہِ گژھِ نہٕ یِمَن اَنٛدَر دٲخِل کِہیٖنۍ، وَيُبَاحُ الْقَذْفُ لِمَن رَأَى زَوْجَتَهُ تَزْنِي وَلَمْ تَرِدْ مِنْ ذَلِكَ الزِّنَا، اور تٔمِس پٮ۪ٹھ تہِ چھُ یعنی جٲیِز چھُ قذف تٔمۍ سٕنٛدِ خٲطرٕ یُس پنٛنہِ خانٛدارنہِ وٕچھ کیٛاہ
زِناح کَران، یعنی یہِ ہیٚکہِ تٔمِس پٮ۪ٹھ لَگٲیِتھ یہِ تہٕ وَلَم تَلہِ اگر نہٕ تٔمِس سۭتۍ اولاد زاو تہِ کِہیٖنۍ. یعنی اَتھ چھِ أسۍ وَنان اللعان، یی برونٛہہ کُن اَسہِ. یعنی اگر کٲنٛسہِ وٕچھو پَنٕنۍ خانٛدارٮ۪ن، وۄنۍ کیٛاہ کَرِ، یہِ روزِ أمۍ سٕنٛدِ سۭتۍ پَتہٕ نہ ٹھیٖک، یہِ ہیٚکہِ أمِس کٔڑِتھ. اَتھ چھُ پَتہٕ لعان بٕتھِ گژھان، یی اَسہِ برونٛہہ کُن اِنشاء اللہ اَمیُک تذکِر، دۄنوٕنی درمیان یہِ تفریٖق کَرنہٕ. المسألة الثانية، ترٛیٚیِم مسلہٕ کیٛاہ چھُ، یہِ آو تۄہہِ یہِ سَمٕجھ کیٛاہ مسلہٕ چھُ؟ یعنی اگر کٲنٛسہِ وٕچھ پَنٕنۍ خانٛدارٮ۪ن زِناح کَران، أمِس پٮ۪ٹھ چھُ واجِب یہِ وَنہِ آ أمِس ہا کوٚر، أمِس وٕچھ پَنٕنۍ خانٛدارٮ۪ن. وۄنۍ ما ہیٚکہِ ژور گواہ أنِتھ کِنہٕ أکِس تَتھ واقعَس اَنٛدَر یِوان چھِ، أسۍ کِتھ اَنو ژور گواہ ٹھیٖک، اَسہِ وٕچھ پَنٕنۍ. وۄنۍ ہیٚکہِ نہٕ أمِس یہِ تھٲیِتھ تہِ نہٕ کِہیٖنۍ. تَوَے چھِ کَران بیان پَتہٕ اگر تٔمِس زاو اولاد ٹھیٖک، أمِس باسیٛاو گُمانَس اَنٛدَر آ یہِ چھُ یِہوٚے زانی ٹھیٖک، تہٕ یہِ ما چھُ یَژھان یہِ گژھِ میٲنِس نَصبَس اَنٛدَر شریٖک، یہِ کَرِ پَتہٕ اَمہِ اعتبار ترٛٲیِتھ چیٖز گژھِ ہُمَن اَنٛدَر شٲمِل پَتہٕ. المسألة الثانية، یہِ ٲسۍ بیٚیہِ بیٛاکھ مسلہٕ تہِ کہِ لٔڑکہٕ چھِ آسان تٔمۍ سٕنٛدِ یَتھ بِسترَس پٮ۪ٹھ سُہ زاو. المسألة الثانية، دوٚیِم مسلہٕ، حد القذف والحکمت منه، قذفُک حد کیٛاہ چھُ، کُس پٔنِشمٮ۪نٛٹ چھُ اَتھ پٮ۪ٹھ، یہِ تُہمَت لگاوَن وٲلِس پٮ۪ٹھ کُس پٔنِشمٮ۪نٛٹ چھُ. بیٚیہِ اگر ژور آیہِ گواہ تِمو دیُت اَصٕل پٲٹھۍ ژور ژۄنوٕے اَصٕل ویٚکھ اَسہِ پٔتمہِ لَٹہِ پوٗرٕ ٹھیٖک، تیٚلہِ ما چھُ قذف یہِ، تیٚلہِ دِژ تِمو اَصٕل پٲٹھۍ گوٲہی ٹھیٖک. وۄنۍ اگر تِمو ترٛیٚیو سَمجھ چھا یِوان، یا دۄیو یا ژۄنوٕیو، مگر اَصٕل پٲٹھۍ تِمَن ہُم چیٖز گٔے نہٕ تِمَن غٲلِب کِہیٖنۍ، تیٚلہِ چھُ آسان سُہ قذف مانٕنۍ. سَمجھ چھا یِوان ٹھیٖک. حد القذف، ییٚتہِ کیٛاہ چھِ، ایک بوٗز نہ کَتھ فلٲنِس نِش، مےٚ بوٗز نہ مےٚ ہُہ مےٚ ووٚن، ہے ہُہ مےٚ ووٚن، ہُہ مےٚ ووٚن. سَمجھ چھا یِوان، یہِ چھُ زَبردست تَلق قول قول، یہِ چھُ خطرناک. سٲنِس نورَس اَنٛدَر چھِ اَمے آیہِ احمد اللہ تعالیٰ کَران بیان، تۄہہِ کیٛازِ روٚٹُس مطلب سُہ کَتھ، مطلب کَتھٕ پَکناوان چھُنہ لوٗکھ آسان، یہِ چھُ واریاہ زیادٕ بوٚڑ چیٖز گُناہ. لَقد کَرر الشاعر عن من كذب مسلما بالزنا، دَپان شریعت اِسلامَن کوٚر یہِ، یعنی تھوٚو یہِ اِسلام، شریعت اِسلامَن تھوٚو یہِ قانوٗن نافِذ کہِ ییٚمۍ مُسلمانَس کٲنٛسہِ تُہمَت لَگٲو زِنہٕچ، وَلَم تَکُم بَینہ علی صدقِہِ فیٖما قذف بِہِ، دَپان پَتہٕ أنِن تَتھ پَزرَس اَنٛدَر پنٛنِس کیٛاہ دٔلیٖل، یعنی ہیٚکن نہٕ پَتہٕ أنِتھ گواہ کِہیٖنۍ تَتھ بارَس اَنٛدَر، اَنَّہُ یُجلدُ ثَمانِینَ جَلدَتَن اِن کانَ حُرًّا، اگر سُہ آزاد آسہِ غلام آسہِ نہٕ کِہیٖنۍ، تیٚلہِ یی تٔمِس کٔژ کوڑ لَگاوُن، أمِس کوٚر تِمَن وٲلِس شیٖتھ کوڑ، کٔژ گوٚو زِناح کار اگر آسہِ تٔمِس کٔژ یِن لَگاونہٕ، ہَتھ غیر شادی شُدہ ٹھیٖک، یُس تُہمَت لَگاوُن وول آسہِ أمِس کٔژ یِن لَگاونہٕ، شیٖتھ. وَ اَربعیٖنَ اِن کانَ، وۄنۍ اگر یہِ غلام اوس، اِن کانَ عبدن، اگر یہِ غلام اوس تیٚلہِ کوٗتاہ یَس لَگاونہٕ، نٮ۪صفہٕ، سُہ کوٗتاہ گوٚو ژَتجی. رجُلن کانَ اَو اِمرا، چاہے مرد ٲسۍتَن یا خاتوٗن، شیٖتھ کوڑ یِوان. لِکولِہِ تعالیٰ تعالیٰ چھِ کَران بیان، وَلدیٖنہ یَرمون المحسناتِ، یِمو محسنات خواتیٖنَن لَگوو تُہمَت، ثم لم یأتوا بأربعۃ شُہداء، پَتہٕ أنِکھ نہٕ ژور گواہ کِہیٖنۍ، فجلدوہم ثمانین جلدتن، پَتہٕ یِمَن لَگٲیِو کٔژ کوڑٕ، شیٖتھ کوڑٕ ٹھیٖک. ویجف علی القاذف مع اقامت مع حد علیہ عقوبۃ وهي رد شهادته والحكم بنفسه، دَپان ویجف علی القاذف، دَپان واجب چھُ أمِس قاذفَس، قاذف کُس گوٚو، ییٚمِس پٮ۪ٹھ تُہمَت آیہِ، یعنی یُس تُہمَت چھِ لَگاوان، یُس یہِ تُہمَت لَگاوَن وول چھِ، واجِب چھِ کہِ ییٚلہِ أمِس أسۍ حد لایو تَتھ سۭتۍ سۭتۍ أمِس دِمو أسۍ بیٛاکھ سَزا، سُہ کیٛاہ گوٚو، أمۍ سٕنٛز گَوٲہی کَرو نہٕ قبوٗل کِہیٖنۍ بیٚیہِ پنٛنِس بارَس اَنٛدَر، بیٚیہِ وَلحُکمو فِس کِہیٖنۍ، یا أہٕنٛدِس بارَس اَنٛدَر کَرِ نہٕ گَوٲہی برونٛہہ کُن قبوٗل کِہیٖنۍ، دوٚیِم لَٹہِ أمۍ سُنٛد ماننہٕ، دوٚیِم وَشہ وَرَد وَلحُکمو بِنَفس فِس کِہیٖنۍ، بیٚیہِ لَگاوُن أمِس پٮ۪ٹھ فاسِق آسنُک، یہِ چھُ فاسِق نَفر، أمۍ دِژ گَوٲہی ٹھیٖک، یہِ گٔے نہٕ پرٛوٗ کِہیٖنۍ، یہِ کیٛاہ بَنیٛو تیٚلہِ قاذِف تُہمَت وول، اَکھ دِنہٕ أمِس شیٖتھ کوڑٕ، دوٚیِم دوٚیمی وَننہٕ کہِ یہِ ہَسا چھُ فاسِق ٹھیٖک، ترٛیٚیِم أمۍ سٕنٛز گَوٲہی نہٕ قبوٗل کَرنہٕ کِہیٖنۍ. اللہ تعالیٰ چھِ کَران بیان، وَلا تَقبلوا لَهُم الشہا لَہُم شہادَتَن اَبدا، أہٕنٛز گَوٲہی کٔرۍزیو نہٕ زانٛہہ تہِ قبوٗل، وَ اولائک ہُم الفاسقون، اور یِم چھِ فاسِق. زٕ چیٖز ووٚن اَتھ جایہِ، یہِ اَبدا یُس زَن چھُنہ، اَتھ پَتہٕ بٕتھِو تفصیٖل، یہِ اَبدا کَتوٚت تانۍ چھُ، ہو سکتا أمۍ زَن آسہِ توبہٕ کوٚرمُت، تیٚلہِ گژھِ ہا اَبدا، یہِ چھا اَبدا مطلب کہِ وقتی طور ٹھیٖک، کِنہٕ یہِ چھُ اَبدی طور. ترٛیٚیِم پَتہٕ ژوٗرِم، فَیزا تابل قاضِف قبیٖلت شہادت، وۄنۍ اگر أمۍ کوٚر توبہٕ، کٔمۍ
تہمت لگاون وٲلۍ کیٛاہ کوٚر؟ توبہٕ گوٚو أمِس احساس پھیوٗر تٔمۍ نِش، ٹھیٖک، أمۍ سُنٛد توبہٕ یہِ کیٛاہ کَرنہٕ، ییٚلہِ أمۍ سٕنٛز گوٲہی قبوٗل کَرنہٕ بیٚیہِ توبہٕ تہِ، اَنہِ یَکھ دِبا نفسہُ بھیٖما قدفا بِہی غیروٗہُ، یہِ دِ پنٛنِس پانَس ہے بہٕ ہَسا اوسُس اَپُز زیوٗر، مےٚ اوس تہمت لگوو بیٚکِس پٮ۪ٹھ، وَیَندَم، پَتہٕ گژھِ أمِس کیٛاہ گژھٮ۪س، نَدامَت تہِ، وَستہٕ یَس نِنٛدُم یہِ وٮ۪ستَگ پھِرٕ رۄبہٕ، پَتہٕ آسہِ رۄبَس پنٛنِس مغفرت منٛگان، نَدامَت تہِ گژھٮ۪س، پَشتاو گژھٮ۪س، اللہ تعالیٰ کَران بیان، اِلَّذیٖن تابوٗ مِن بعدِ ذٰلِکَ، ہاں سِواے یِمو اَمہِ پَتہٕ کیٛاہ کوٚر، توبہٕ، ذٰلِکَ وَ اَصلَحُ، بیٚیہِ کٔرٕکھ پنٛنِس پانَس اِصلاح، یعنی یُس یِمو فساد اوس کوٚرمُت تیٚلہِ کیٛاہ کٔرٕکھ، گٔے ییٚمہِ سۭتۍ چھِ فساد گژھان، یِمو کٔر اِصلاح پنٛنِس پانَس، فَ اِنَّ اللہ غفور، تیٚلہِ چھِ اللہ تعالیٰ کیٛاہ، غفوٗر الرحیٖم، یُس اِلا چھُنہ، تہٕ یہِ یُس یہِ اِستِثنا چھُ، بعض علما چھِ کَران بیان کہِ یہِ کَتھ کُن چھُ لوٹان، یہِ چھا قذفَس کُن لوٹان کِنہٕ شہادتَس کُن لوٹان، اَمہِ اعتبار پٔکتو، الحکمتو منہُ، حکمت کیٛاہ چھِ اَتھ، أمِس کیٛاہ جاے لگاوُن، دَپان یہدِ فُل اِسلام یعنی اِقامت یہِ حد القذفِ الٰی سِیانت المُجتمع، دَپان دیٖنہِ اِسلام ہدف تہٕ گول چھُ یہِ کہِ ییٚلہِ یہِ حد یژھان چھُ تہمتَس پٮ۪ٹھ قایِم کَرُن، تَتھ حد قٲیِم کَرنَس اَنٛدر چھِ دیٖنہِ اِسلامُک ہدف سوسایٹی ہٕنٛز رٲچھ، سماجِچ حِفاظت، وَلہٕ محافظہ ذتہِ علی اعراضِ الناس، بیٚیہِ لوٗکَن ہٕنٛدٮ۪ن عِزتَن ہٕنٛز رٲچھ، عِزت تہِ چھِ محفوٗظ تھاوُن، نہٕ کہِ مالٕے زُوٕے یوت، سَمجھ چھا یِوان، مال تہِ، زُو تہِ، تہٕ عِزت تہِ، عِزت کِتھ کٔنۍ چھِ گژھان حرام، یعنی عِزت کِتھ کٔنۍ چھِ گژھان پامال، ییٚلہِ کانٛہہ کٲنٛسہِ سۭتۍ بدکٲری کَرِ، ٹھیٖک، ییٚلہِ کانٛہہ کٲنٛسہِ پَتہٕ لَگہِ یِتھَے کٔنۍ، ییٚلہِ کانٛہہ کٲنٛسہِ تہمَتھ لَگایہِ ہنٛگ تہٕ منٛگَس منٛز، تَمہِ سۭتۍ تہِ کیٛازِ چھِ گژھان عِزت پامال، چھُنا گژھان، وَقت عِل السِنَتِ سوٗ، بیٚیہِ چھِ اِسلام یَژھان کہِ یِم زَن یِم بُرٕ زَبٲنۍ چھِ یِم گژھن ژھٮ۪ننہِ، یعنی یہِ کَتھ گٔژھ ژھٮ۪نٕنۍ، یہِ گژھِ نہٕ پَتہٕ روزُن دُبارٕ کِہیٖنۍ، وَسَد دِ بابِ عِشا تِل فاش بَنہِ مُؤمِنی، بیٚیہِ چھِ اَمہِ موٗجوٗب تہِ کہِ اِسلام چھُ سَد کَران، رُکاوَٹ کَران، سیٖز کَران سُہ دَرواز ییٚمہِ سۭتۍ مُسلمان درمیان فاہِشات چھِ پھٔہلان، اللہ تعالیٰ چھِ کَران سوتُن نوٗرَس نَر بیان، اِن لزیٖنہ، یعنی بے شَک یِم لوٗکھ پھٔہلاوان چھِ کیٛاہ، یعنی یِم زَن یَژھان چھِ یِم پھٔہلاوان کیٛاہ، فاہِشات مومِنَن درمیان، یِم چھِ یَژھان یِم کھُلاوان کیٛاہ مُسلمان درمیان فاہِشات، آیت ٹھیٖک، اِن الَّذِیٖنَ یُحِبُّونَ أَن تَشِیعَ الْفَاحِشَةُ بَیْنَ الْمُؤْمِنِینَ، یِم یَژھان چھِ یِم چھِ آسان یَژھان مومِنَن درمیان گٔژھ فٲہِشات پھٔہلِنۍ مُسلمان سوسایٹی منٛز، تہِ کیٛاہ مطلب گوٚو، یعنی اَکھ گوٚو پازِٹِو اعتبار، کُنہِ جایہِ گوٚو نہ کانٛہہ چیٖز بَس یِم چھِ تُلان تہٕ کھالان، اَمہِ سۭتۍ تہِ چھِ نہ مطلب گوٚو یِم چھِ وَنان أمِس چھِ یَژھان فٲہِش پانَے گژھان فٲہِشات کَران، ٹھیٖک، کھالان کانٛہہ تہِ گنٛدٕ گنٛدٕ چیٖز تاکہِ فٲہِشات گژھن پھٔہلٕنۍ مُسلمان، گژھن نہ یِتھ کٔنۍ، دوٚیِم ییٚلہِ کُنہِ جایہِ گٔے نہ کُنہِ جایہِ کانٛہہ واقعہ یُتھ گوٚو بَس یِم چھِ سٲرسٕے پھٔہلاوان، ویٖڈیو تُلان، سُہ چھُنہٕ کَتھٕے یِتھَے کٔنۍ سٲرسٕے پھٔہلاوان، اِسلام چھُ یَژھان یِم زبان گژھِ گژھنہِ بنٛد، تہمَت گژھِ نہٕ بہن لگاونَس، وٕچھو ییٚتہِ کیٛاہ چھِ گژھان، ییٚتہِ چھِ لگاوان کانٛہہ دَپان ہے مےٚ کوٚر فلٲنۍ کِتھ کٔنۍ سُہ آو مےٚ گَرٕ، میٖڈیا وٲلۍ چھِ گژھان پانَے آو سَمٕجھ، پَتہٕ چھِ مانان یِتھَے کٔنۍ گژھان، یِتھ گٔے نہ واریاہ واقعہ، ییٚتہِ گٔے واریاہ واقعہ تِتھۍ، پَتہٕ درٛاے تِم دۄیہِ ترٛیٚیہِ رٮ۪تھۍ ژورِ رٮ۪تھۍ تِم ٲسۍ غلط، تِم ٲسۍ صرف تہمَتھ یوٚتام لگاوان، سَمٕجھ چھا یِوان، یِتھ درٛاے ییٚتہِ واریاہ واقعہ پَرُس ؤریَس منٛز، ٹھیٖک، گاندَربَلَس منٛز تہِ اَکھ، بانڈی پورہ ڈِسٹِرٛکَس منٛز تہِ اَکھ، سَمٕجھ چھا یِوان، یہِ چھُ مےٚ پانہٕ پَتہ، یِتھ چھِ بیٚیہِ واریاہ واقعہ نیران پَتہٕ پَتہٕ غلط گوٚو، مگر لوٗکَن کیٛاہ گژھِ ییٚتہِ پٮ۪ٹھ ہے فَلٲنۍ چھِ گوٚو، اَمہِ سۭتۍ تہِ چھِ فٲہِشاتٕے پھٔہلان، ییٚلہِ کُنہِ جایہِ بُرٲیی آسہِ نہ گژھان، اِسلامُک قانوٗن چھُ کہِ یہِ ٲسِو چھُپاوان، بُرٲیی مہٕ ٲسِو ہاے لایِٹ کَران، آز کیٛاہ چھُ گوٚمُت، کُنہِ جایہِ أسۍ کَرو ہاے لایِٹ سۭتۍ چھِ اَمہِ سۭتۍ زیادٕ، یوٗتاہ تُہۍ پھَکَس تُلِو نہ وُرُن تیوٗت چھُ پھَکھ پھٔہلان، یہِ چھِ سیٚودُے کَتھا کٲشِر کَتھ، اَمہِ پَتہٕ چھِ بیٛاکھ، کیٛازِ پَتہٕ چھُنہٕ لوٗکَن درمیان کیٛاہ، پَتہٕ چھُ دۄہ کھۄتہٕ دۄہ گژھان یہِ عام کَتھاہ، یہِ چھُ باسان نَتہٕ چھُ اَکھ زَمان باسان یِتھ کٔنۍ چھا گوٚمُت، وۄنۍ چھِ آز عام باسان یہِ، سَمجھ چھا یِوان، پَتہٕ چھِ بیٛاکھ المسلہٕ ترٛیٚیِم مسلہٕ، شروٗط ایجابِ حد القذف، ییٚمِس بہٕ یہِ قاضِ ییٚمِس پٮ۪ٹھ یہِ حد لَگہِ نہ اَتھ منٛز چھِ شرط کہِ نمبر اکھ، لا یجب حد القذفِ چھُنہٕ واجِب قذفُک حد لگاوُن، یہِ حد لگاوُن تہمَتَس پٮ۪ٹھ، اِلا اِزا توافرت شروٗطُن فِل قاضِف، یوٚتانۍ نہٕ تہمَت وٲلِس پٮ۪ٹھ قاضِفَس پٮ۪ٹھ یِن کینٛہہ یِم شرط لَبنہٕ تٔمِس اَندَر، وَ شروٗطُن فِل مقذوٗف، بیٚیہِ ییٚمِس پٮ۪ٹھ یہِ تہمَت لگاونہٕ یی، تہمَت لگاوَن وٲلِس تہِ گژھِ آسُن یِم یِم کالٹیٖز، ییٚمِس لگاونہٕ یِن تٔمِس تہِ گژھِ آسُن یِم یِم شروٗط، حتا یُس بیٚہا جریٖمَتَن تَتھ حقوٗ حکوٗمت الجرد، تہٕ یوٚتانۍ زَن کہِ یہِ گوٚن پٔزۍ پٲٹھۍ یہِ جُرُم باسہِ آ یہِ چھُ اَکھ کرٛایم اَکھ یَتھ پٮ۪ٹھ ضوٚرَتھ چھِ لگاوُن کیٛاہ اَسہِ
یُس زَن حق تھاوان چھِ اَتھ پٮ۪ٹھ یی پُنِشمٮ۪نٛٹ دِنہٕ. نمبر اَکھ شروط القاعِ وحیہِ خمسہ، تۄہمَتھ لگاوَن وٲلۍ سٕنٛدۍ شرط چھِ پانٛژھ، تٔمِس یی ماننہٕ، تٔمِس یی سزا دِنہٕ، بَچَن تہِ دِتھ لَگو سُہ یی نہٕ ماننہٕ. تۄہمَتھ لگاوَن وٲلۍ سٕنٛدۍ شرط چھِ پانٛژھ، نمبر اَکھ اَن یکوٗنہ بالِغن فلا حد علی، یہِ گژھِ آسُن بالِغ، بَچَن زَن دوٚپ کٲنٛسہِ یی نہٕ ماننہٕ، أمِس پٮ۪ٹھ لَگہِ نہٕ حد کینٛہہ. ہاں أمِس ہٮ۪کوا باقٕے چیٖز کٔرِتھ، أمِس ہٮ۪کو تعزیٖرات کٔرِتھ، سَمجھ چھا یِوان، تعدیٖب ہٮ۪کو أمِس بَچَس کٔرِتھ، أمِس ہٮ۪کو ڈٲنٛٹِتھ ڈَپٹِتھ باقٕے چیٖز، مگر ہُہ نہٕ کینٛہہ. دوٚیِم اَن یکوٗنہ عاقِلن، یہِ گژھِ آسُن عاقِل، یہِ زَن اوس پاگل تہٕ دیوان، یہِ ہیٚکہِ کٲنٛسہِ تہِ ؤنِتھ، ہیٚکہِ نہ ؤنِتھ. ٹھیٖک، زٕ چیٖز. ترٛیٚیِم اللہ یکوٗنہ اصلن لِل مقذوٗفی کل ابی ول جدی ول جدتی فلا حد علی الوالدی ول الابی او الامی ان قذف ولده الابن او البنت وان سفل. یہِ چھُ مےٚ بیٛاکھ کوٚرمُت بیان یتھ اندر کہِ دپان یُس یہِ قاذف آسہِ نہ قاذف، یعنی تۄہمَت لگاوَن وول، یہِ گژھِ نہٕ آسُن اَصٕل، موٗل گژھِ نہٕ آسُن یہِ أمِس ییٚمِس پٮ۪ٹھ أمۍ تۄہمَت لَگو، مِثال گژھِ نہٕ آسُن أمِس مول کِہیٖنۍ، اگر مٲلۍ لَگو تۄہمَت تٔمِس چھِنہٕ تَتھ خٲطرٕ یعنی حد لَگان، سَمجھ چھا یِوان، تٔمِس چھِنہٕ تَتھ خٲطرٕ اَنان یہِ چیٖز کِہیٖنۍ. ٹھیٖک، یِتھَے کٔنۍ مِثال اَب آسہِ، جَد آسہِ، بٕڈِبَب آسہِ، موج آسہِ یا جَدا یعنی بٕڈ سُہ آسہِ، فَلا حد علی الوالد، کیٛازِ والدینَن پٮ۪ٹھ چھُنہٕ حد کِہیٖنۍ، مول آسہِ موج آسہِ، اگر تِمو تۄہمَت لَگو، تِمو لَگو تۄہمَت صحیح ماننہٕ، مگر تَتھ پٮ۪ٹھ چھُنہٕ حد لَگان کِہیٖنۍ. اَمہِ پَتہٕ اَن یکوٗنہ مُختارن فَلا حد علی النعیمی والمکرہ، بیٛاکھ گژھِ گژھُن پنٛنہِ اِختیار سان، أمۍ دِژ تۄہمَت آو، وۄنۍ زَن اوس تٔمِس تھوٚمُت کٲنٛسہِ بندوٗق کالَس پٮ۪ٹھ، ہُہ تہِ ؤنۍ زِ یِتھ کٔنۍ صُبحَس، زَبردستی کٔرنَس مُکرر، زَبردستی کٔرنَس نہ، زَبردستی ییٚلہِ أمِس کٔرٕکھ أمۍ دِژ تَوَے گَوٲہی، سَمجھ چھا یِوان، یی وٕچھنہٕ، یی وٕچھنہٕ. یِتھَے کٔنۍ یہِ گژھِ نہٕ آسُن شۄنٛگِتھ، أمۍ زَن ووٚن شۄنٛگتھسٕے منٛز تہِ چَلہِ نہٕ کِہیٖنۍ. اَن یکوٗنہ عالِمَن بِ تحریٖمِ فَلا حد علی الجاہل، بیٚیہِ ییٚمہِ تۄہمَت لَگٲو نہ، یہِ گژھِ آسُن علم تھاوان، آ یا چھُ حرام یہِ تۄہمَت لَگاوٕنۍ، کانٛہہ نَفر آو نہٕ مےٚ وٕچھ وَتھ کٔرِنۍ کوٹَس منٛز، اِسلٲمی حکوٗمت بہٕ چھُس ہا جانان، زانان اوسا یہِ کِنہٕ نہ، دَپنَس ژور گواہ أنۍزِ ہے، دَپہِ مےٚ اوس نہٕ پَتہٕے، دَپہِ مےٚ اوس نہٕ پَتہٕے اَتھ پٮ۪ٹھ کیٛاہ یہِ چھُ حرام، یِتھ کٔنۍ وَنُن چھُ یہِ جٲیِز چھُنہٕ یہِ کِہیٖنۍ، تیٚلہِ تہِ لَگہِ نہٕ أمِس کِہیٖنۍ، پَتہ گژھِ آسُن. یِم کٔژ شرط ٲسۍ أمِس اَندَر؟ پانٛژھ. وۄنۍ کُنہِ شَن شروٗط المقذوٗفِ وحیٖ خمسَتُن عیزَن، مقذوٗف ییٚمِس پٮ۪ٹھ تۄہمَت لَگاونہٕ آے تٔمِس منٛز تہِ کٔژ شرط چھِ؟ پانٛژھ. اَن یکوٗن المقذوٗف مُسلِمَن، سُہ گژھِ مقذوٗفا مُسلِم، سُہ گژھِ آسُن کیٛاہ؟ مُسلمان. کیٛازِ فَلا حد علی من کذب کافر، ییٚمۍ کٲفرَس پٮ۪ٹھ لَگو تۄہمَت تٔمِس پٮ۪ٹھ چھُنہٕ حد کِہیٖنۍ، کیٛازِکہِ تٔمۍ سٕنٛز حُرمت یُس زَن چھِ سُہ چھُ کیٛاہ؟ ناقِص، کانٛہہ تہِ کٲفِر ٲسۍتَن، مگر تٔمِس کیٛاہ یی کَرنہٕ؟ تعزیٖرات یِن تٔمِس لَگاونہٕ، تعزیٖرتی سزا یی تٔمِس دِنہٕ، سَمجھ چھا یِوان. اَن یکوٗنہ عاقِلًا فَلا حد علی من کذف المجنون، ٹھیٖک، مقذوٗف کیٛاہ گژھِ آسُن تیٚلہِ؟ عاقِل، أمِس پٮ۪ٹھ تۄہمَت آے لَگاونہٕ. اَن یکوٗنہ بالِغًا او یکوٗنہ مِمَّن یَتَعَ وَیُؤْتَعُ وَیُؤْتَ مِثْلَهُ، ٹھیٖک، یہِ گژھِ آسُن بالِغ، اَمہِ سۭتۍ یہِ گٔے یوٗتاہ سُہ گژھِ آسُن اَمے اعتبار، مِثال چھِ اِبنُ عشرٍ و بِنتُ تِسعٍ، ٹھیٖک، فاکثرا، یہِ گژھِ آسُن کیٛاہ؟ تقریٖباً دَہ وُہُر یا نَو ؤرِش کوٗر، ٹھیٖک، یہِ چھِ اَکثر فُقہ کَران یہِ عُمر بیان، مگر یہِ چھُنہٕ ضروٗری تہِ کِہیٖنۍ. اَن یکوٗنہ عفیٖفًا عَنِ الزِنَا فِی الظٲہِر فَلا حد علی من کذف علی من کذف الفاجر، ٹھیٖک، دَپان یِتھَے کٔنۍ کہِ من کذف الفاجر، دَپان یِتھَے کٔنۍ اَن یکوٗنہ عفیٖفًا عَنِ الزانی عَنِ الزِنَا فِی الظٲہِر، ییٚمِس پٮ۪ٹھ یہِ تۄہمَت آیہِ نہ لَگاونہٕ سُہ گژھِ آسُن کیٛاہ؟ پاکدامہٕ، پاکدامَن گژھِ آسُن سُہ پوکھ، وۄزَن اوس فَلا حد علی من کذف، وۄزَن آسہِ کٲنٛسہِ کُس، وۄزَن آسہِ کانٛہہ فاجر آسہِ گۄڈٕ پٮ۪ٹھَے، تٔمِس آیہِ لَگاونہٕ یہِ تۄہمَت بدکارَس پٮ۪ٹھ، تیٚلہِ چھُنہٕ پرٛابلِم تَتھ اَندَر کِہیٖنۍ. یہِ زَن آسہِ ہا معروٗف زِنہَسٕے منٛز، آ یہِ چھُ بدکار، واریاہ لَٹہِ آو رَٹنہٕ، پَتہٕ لَگو تٔمسٕے پٮ۪ٹھ أکی دۄیوٕے تۄہمَت، تیٚلہِ لَگہِ نہٕ تِمَن پٮ۪ٹھ پَتہٕ سزا کِہیٖنۍ. بیٛاکھ چھُ یی اَن یکوٗن المقذوٗف حُرًّا فَلا حد علی من کذف مملوٗکًا، یہِ گژھِ آسُن مقذوٗف، ییٚمِس پٮ۪ٹھ تۄہمَت لَگہِ آسُن کیٛاہ؟ آزاد، ہُمِس پٮ۪ٹھ گژھِ نہٕ کِہیٖنۍ. یُکامُ علیہ الحد یوم القیامہ، أمِس چھُنہٕ فرمو تٔمِس پٮ۪ٹھ یہِ حد قیام دۄہ کَرنہٕ، ییٚمہِ کٲنٛسہِ غُلامَس وغیرہَس پٮ۪ٹھ لَگو تۄہمَت، یوٚتام نہٕ سُہ تٔمۍ تی آسہِ ووٚنمُت، تی آسہِ وٕچھمُت، یہِ تہِ مطلب وٕچھ، اِلا اَن یکوٗنہ کما قالَے، نَتہٕ گژھِ آسُن برابر تہِ گوٚمُت، نَتہٕ یی تٔمِس قیام دۄہ حد لَگاونہٕ، حُکُم دِنہٕ.
امام نووي كان بيان فيه اشاره الى انه لا حد على قاذف العبد في الدنيا اتمنش اشاره حديث ماركس اندر كدنيا اتمنشن امس غلام اصبحن حد كهن وهذا مجمع عليه اتمنش اجماع ولكن يعذر قاذفه مگر امس تهمت لگاون ولس پنی توتی تعذيبي كاروي كارنا امس توتی اكتوارشر كارنا لان العبد ليس بمحسن كي يوصل محسن كهن. فتبين مما تقدم ان شرط اقامه الحد على القاذف ان يكون المقذوف محسنا يمقذوف من تهمه لغاون يغساسون كاتلي محسن ٹھیک وسکوس گو مسلما عاقلا حرا عفيفا عن الزنا بالغا او ان يكون ممن يتع او يؤتع مثله يغساسون برابر تم اعتبار من سيدي گو وذلك لقوله والذين يرمون المحصنات فمفهوم ذلك انه لا يجلد من قذف غير المحسن ٹھیک سین لگاون کہ امس یعنی دین کہین یوزن کیا کرے غیر محسن اس پر لگائے یہ چیز. الرابعه شروط اقامه حد القذف حد تارچر وین امس كم حد جاي اذا وجب حد القذف فانه لا بد من شروط اربعه لاقامته ونش مطلب کیا یعنی امش مطلب تو مون تم دین کیا بیسک ویلیوز وچ تو دمان ونشنا تارچر کارن گاو ہوت ثابت دی گاو ثابت مقذوف تہ کر ثابت اس پر تہمت لگاو امس اندر ایم کوالٹیز لبن خود گاو ثابت ایم لگاو تہمت امن اندر ائے پتہ چھ تو قائم کارن چھ حال اندر چھ کی شرط نمبر 1 مطالبۃ المقذوف للقاذف واستدامة الطلب حتى إقامة الحد لأن حد القذف حق للمقذوف لا يقام إلا بطلبه ويسقط بعفوه فإذا عفى عن القاذف سقط الحد عنه لكنه يعذر بما يردعه عن التمادي في القذف المحرم نمبر يسي مقذوف مستهمت عين لگاون يچ يو هگس كارن بيشي مطلب هي ملگونو هم تهمت ينون ام سنس مطالبس پٹھن ٹھیک کیاز حق كم سن چھ ام سن دی سمجھ اگر سبس ایک تمس معاف تہ کرت سمجھ چھا یوان اگر سہ ویسے لگو امس حد تہ لگاونس حد نتہ ہیکس تمس معاف تہ کرت یہ تم سند حق ات بار اندر مگر وہ اگر تم تمس معاف تہ کور توتی ہمس کان تعذیبی کاروائی کر تاکہ سہ کر اتمادی کرنے سے ات حرام کام اندر آس سہ بروہ بروہ گھس نیران کہین. نمبر 2 اللہ یاتی القاذف ببینہ على ثبوت ما قذف به وهي بي يسي تهمت وسا لگاوان یہ گوس نہ ہکن ژور گواہ این تیل لگے امس حد قذف اگر ام ژور گواہ این تیل ما لگس كهين. تريم أن لا يصدقه المقذوف فيما كذبه به ويقر به فإذا أقر المقذوف صدق القاذف فلا حد لأن ذلك أبلغ في إقامة البينة بأقو إيك لغو تهمت أو إما كورنو بد كري مگر هم تي كور تور قبول أسكي ون أغد أغر كفانا يوتي ويني أكسبت أس كرام يكر بد كري بيك ون نس بد كور تيم بد كرين إقرار تي غا تيل شنائي سيود غا تيل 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 لائق نمس حد كهين تيل تشني تهمت ما ماننا كهين. ثوريم الا يلاعن القاذف المقذوف ان كان القاذف زوجا فان لاعنها سقط الحد كما مضى في اللعان دبان اثكنن اه گسن لعان کرن بیکس پٹن قاذف یس تہمت لگاون وول آسنا یہ گسن مقذوفس پٹ لعان کرن کہین مطلب کہ ایک لگو تہمت خاندارن لگ اگل خاندار بز آسن خاندار ون مین خاندارن کر بد کری یا خاندار ون مین خاندارن کر بد کری ٹھیک ژور گواہ ہیکن امو انت کہین مگر گیا اخ یین مان حالس حد تیل تیل ما لگی مس حد کہین اگر خاندارن ون دبن اچ او پتہ اگر خاندار وش خاندار یم آسن ونا ژور لٹن تمس پٹ اسن لانت یس اپ زور آس ٹھیک پتہ ٲسِن أمِس پٮ۪ٹھ غضب اللہ تعالیٰ سُنٛد اَمے اعتبار گٔے یِم گژھن سیپریٹ پتہٕ گٔے ییٚلہِ یِم سیپریٹ گژھن خانٛدار تہٕ خانٛدارِنۍ کٲنٛسہِ لگو تہمت مطلب خانٛدارن لگو تہمت خانٛدارنہِ پٮ۪ٹھ یی نہٕ قذف ماننہٕ تیٚلہِ اَدٕ کیٛاہ گژھِ تیٚلہِ لعان یہِ چھِ قذف خانٛدارن لگو تہمت یہِ قذف چھِ یہِ مگر حد لگہِ نہٕ أمِس یِمَن چھِ گژھان سیپریشن گوٚو بٲژن دۄہن درمیان چھِنہٕ حدِ قذف گژھان سمجھ چھا یِوان یِم آیا ژور چیٖز سمجھ کُس کُس نمبر 1 یہِ گژھِ آسُن ییٚمِس تہمت آیہِ نہ لگاونہٕ مقذوٗف سُہ دَپہِ ہے آ ییٚمِس دِیِو سا سزا یا کٔرِوُس معاف. نمبر 2 ووٚن اَسہِ کہِ سُہ گژھِ نہٕ ہٮ۪کُن دٔلیٖل أنِتھ کِہیٖنۍ یِم تہمت لگو تِم زَن أنۍ ژور گواہ مۄکلیو تیٚلہِ ٹھیٖک. بیٛاکھ ترٛیٚیِم چیٖز سُہ گژھِ یُس یہِ ییٚمِس یہِ تہمت آیہِ نہ لگاونہٕ تٔمۍ دوٚپنَس آ مےٚ کوٚر یہِ تیٚلہِ تہِ مۄکلیو تیٚلہِ تہِ لَگہِ نہٕ تٔمِس قذفُک حد کِہیٖنۍ تیٚلہِ تہِ لَگہِ سُہ بَچاو سُہ تیٚلہِ چھِ تٔمِس سیوٚد ووٚنمُت پوٚز. بیٛاکھ گوٚو یہِ گژھن نہٕ پانہٕ ؤنۍ لعان کَرٕنۍ کِہیٖنۍ یہِ اَسہِ برونٛہہ کُن چھِ لعان یِم ما یی اَسہِ سُے اَتھ بارَس اَندَر اَسہِ یہِ چھُ کِتاب نِکاحس اَندَر تہِ گُزران طلاق کِس مسایلَس اَندَر یا تَمہِ پَتہٕ تہِ گُزران چھُ اَتھ اَندَر یہِ اَسہِ سُبحانک الحمدُ لِلہ لا الہ الا انت استغفرک واتوب الیک.